ییٚمہِ ساتَن ژےٚ منٛگن وول یی نہٕ، منٛگن وول یُس مُستحق آسہِ واقعی، منٛگن وول ییٚمہِ سُنٛد ژےٚ پَتہ آسہِ یہِ چھُ مُستحق، اَمہِ پَتَن چھُکھ ژٕ گۄڈنیُک چیٖز یا تہٕ کھسی ژےٚ شرارت یا چھُکھ ژٕ گردن پھِران. فرمان گۄڈنیُک ییٚلہِ أمِس یہِ نارو پرٛٮ۪سی لاگنہٕ، پَتہٕ تُکوا بیا جِبا ہُم، گۄڈٕ أمِس ڈٮ۪کَس لاگنہٕ. فرمان وۄنۍ جُنوٗ بُہُم، تَمہِ پَتہٕ ییٚمِس لڑکانٮ۪ن لاگنہٕ. ییٚمہِ ساتَن یہِ کَلہٕ چھُ پھِران، اَمہِ پَتَن چھِ أمۍ سٕنٛز لڑکٲنۍ یِوان أتھۍ، اَمہِ پَتہٕ یہِ أمِس یہِ پرٛٮ۪س لڑکانٮ۪ن لاگنہٕ. اور ییٚمہِ پَتَن یہِ نیران چھُ، رۄب فرماوان وۄنۍ دُہوٗری ہِم، اَمہِ پَتہٕ ہسا یہِ أمِس کَمرَس لاگہِ، کیازِ پَتہٕ درٛاو پَتہٕ آو پٔتِم حِصہٕ أمۍ سُنٛد أتھۍ، اَمہِ پَتہٕ ییٚمِس کَمرَس تہِ یہِ پرٛٮ۪س لاگنہٕ. فرماوان ہادا ما کَنَز تُم لِ اَنفُسِکُم، یہِ ہسا چھُ چون سُہ خزان یُس پانَس خٲطرٕ ژےٚ تَیار چھُتھ کوٚرمُت، یہِ چھُ سُے خزان. فضوٗ کو ما کُن تُم تک نِظوٗم، رٔٹِو وۄنۍ اَمیُک مَزٕ، چٔکھِو وۄنۍ اَمیُک مَزٕ یُس تۄہہِ یہِ خزان اوسوُ پانَس خٲطرٕ بَنومُت. اور غیر مُسلِمن چھُ یہِ اعتراف، دَپان تَتھ منٛز آسہِ ہا بیٚچھوُن تَتھ قومَس منٛز یَتھ منٛز زکاتُک یہِ عظیٖم نِظام آسہِ، یُتھ سِسٹَم آسہِ، یُتھ زکاتُک عظیٖم نِظام آسہِ. یہِ چھُ واریاہو ووٚنمُت، تَتھ چھُنہٕ مُمکِنٕے کہِ تِمن کیاہ آسہِ، تَتہِ کیاہ آسہِ کانٛہہ بیٚچھَن وول آسہِ. مگر أسۍ چھِنہٕ پرٛاپر طٔریٖقَس پٮ۪ٹھ یہِ پَنُن زکات پَنٕنِس مالَس صدقہٕ خیرات دِوان کیٚنٛہہ. اور ٲخری آیہِ کٔریٖم کَرٕ بہٕ بیان، سُہ چھُ اَسہِ ضروٗری زانُن، یَتھ منٛز واریاہ زیادٕ وعید شدیٖد چھِ رۄبِ ذُل جلالن بوزنٲومٕژ تِمن اِنسانن یِم مال چھِ جمع کَران. رۄب فرماوان والذین یکنزون الذهب والفضة، یِم خزان چھِ بَناوان سۄن تہٕ چٲنٛدۍ. تَتھ وقتَس منٛز ٲس کَرَنسی سۄ ٲس سۄن تہٕ چٲنٛدۍ، دیٖنار دِرہَم، تِم ٲسۍ یعنی سۄنہٕ چاٹہِ آسہٕ آسان سۄن. والذین یکنزون الذهب والفضة، اَتھ منٛز یی وٕنکیٚنُک مال تہِ، یُس مال چھُ اِنسان تھاوان بیٚکَن منٛز جمع کٔرِتھ. ولا ينفقونها فی سبیل اللہ، پَتہٕ چھُ رۄبہٕ سٕنٛدۍ وَتہِ اَندر چھُنہٕ خرچاوان، مالَس چھُ خزانہٕ بَناوان، زکات دِنَس چھُس نہٕ وَندٕ یِوان، رۄبہٕ سٕنٛدۍ وَتہِ اَندر چھُس نہٕ خرچاونَس وَندٕ یِوان. فرماوان فبشرہم، دِیہُس بشارت. کَمِچ بشارت؟ حالانٛکہِ عموٗمَن چھِ بشارت یِوان دِنہٕ رٔتٮ۪ن چیٖزَن ہٕنٛز، مگر ییٚتٮ۪س چھُ أمِس عذاب تہٕ عقاب یہِ بشارت تہِ. تَمِچ مِثال دِمہٕ بہٕ یِتھ پٲٹھۍ، اگر کٲنٛسہِ شخصَس نِش گٔے، اَمہِ پَتہٕ نیوٗ اَکھ گِفٹ، اَکھ گِفٹ پیک بَنو أمِس خٲطرٕ، اَمہِ پَتہٕ گوٚو یہِ خۄش، مےٚ خٲطرٕ اوٚنُکھ گِفٹ، ییٚلہِ یہِ گِفٹ آو کھولنہٕ اَتہِ درٛاو سَرُف، یہِ گوٚو نا گۄڈٕ خۄش. رۄب فرمان فبشر، دِیِو أمِس بشارت، دِیوُس خۄش خبری. کَمِچ بشارت؟ کَمِچ خۄش خبری؟ بِعذابٍ أليم، دردناک عذابٕچ دِیِو أمِس اِنسانَس خۄش خبری. یہِ اوسا مال تھاوان سٹور کٔرِتھ رۄبہٕ سٕنٛدۍ وَتہِ اَندر اوس نہٕ خرچاوان؟ یہِ اوسا دَپان کۭتیاہ تِم اٮ۪کاوُنٛٹ، پٔتمہِ لَٹہِ دیُت جے اینٛڈ کے بٮ۪نٛکَن اَکھ سٹیٹمٮ۪نٛٹ، کۭتیاہ اٮ۪کاوُنٛٹ لَچھِ بوٚدُے رۄپیہِ پیوٚمُت اِنسانَن ہُنٛد، لاوٲرِس وٲرِس نہٕ کٕہٕنۍ، کُس کَڑِ تِم پونٛسہٕ، وٲرسٕے نہٕ کٕہٕنۍ، تِم جمع بٮ۪نٛکَس منٛز، تَتھ نہٕ وٲرسٕے، مالَس نہٕ وٲرسٕے کانٛہہ، پونٛسَن نہٕ وٲرسٕے کانٛہہ، خبر کۭتیاہ تِتھۍ اٮ۪کاوُنٛٹ یِم بنٛد چھِ گٔمٕتۍ، لَچھَن منٛز چھِ پونٛسہٕ پیٚمٕتۍ تٔتھۍ. رۄب فرماوان یوم یحمٰ علیہا فی ناری جہنم، فرماوان اَمہِ پَتہٕ ہسا یی شِشتٕر تٔژراونہٕ نارِ جہنمَس اَندَر. فتُکوا بِہا جِباہُہُم، فرمان اَمہِ پَتہٕ ہسا یی یِمن یِتھ پٲٹھۍ پرٛٮ۪س چھِ کَران، یِتھٕے پٲٹھۍ یِہِنٛدٮ۪ن ڈٮ۪کَن لاگنہٕ. یہِ کیازِ یی گۄڈٕ ڈٮ۪کَن لاگنہٕ؟ تُہۍ وٕچھِو ترتیٖب کیاہ چھُ قۄرانِ مُقدس، ییٚمہِ ساتَن ژےٚ منٛگن وول یی نہٕ، منٛگن وول یُس مُستحق آسہِ واقعی، منٛگن وول ییٚمہِ سُنٛد ژےٚ پَتہ آسہِ یہِ چھُ مُستحق، اَمہِ پَتَن چھُکھ ژٕ گۄڈنیُک چیٖز یا تہٕ کھسی ژےٚ شرارت یا چھُکھ ژٕ گردن پھِران. فرمان گۄڈنیُک ییٚلہِ أمِس یہِ نارو پرٛٮ۪سی لاگنہٕ، پَتہٕ تُکوا بیا جِبا ہُم، گۄڈٕ أمِس ڈٮ۪کَس لاگنہٕ. فرمان وۄنۍ جُنوٗ بُہُم، تَمہِ پَتہٕ ییٚمِس لڑکانٮ۪ن لاگنہٕ. ییٚمہِ ساتَن یہِ کَلہٕ چھُ پھِران، اَمہِ پَتَن چھِ أمۍ سٕنٛز لڑکٲنۍ یِوان أتھۍ، اَمہِ پَتہٕ یہِ أمِس یہِ پرٛٮ۪س لڑکانٮ۪ن لاگنہٕ. اور ییٚمہِ پَتَن یہِ نیران چھُ، رۄب فرماوان وۄنۍ دُہوٗری ہِم، اَمہِ پَتہٕ ہسا یہِ أمِس کَمرَس لاگہِ، کیازِ پَتہٕ درٛاو پَتہٕ آو پٔتِم حِصہٕ أمۍ سُنٛد أتھۍ،
امہ پتہ یمس کمرس تہ یہ پریس لاگن فرماون ہادا ما کنز تم لانفسکم یہ ہسا چون سہ خزان اس پانس خاطر تہ تیار چھت کورمت یہ سی خزان فذوقوا ما کنتم تکنزون رٹو ون امیک مزہ چکھو ون امیک مزہ اس تہ یہ خزان اس پانس خاطر بنومت اس خزان اس انسان مال زیادہ محنت کرت کمان اور آج یہ مال ام سے اقاب تو عذاب باعث بن سبب یہ امس رب سند وتہ اندر امس خرچانس وند مگر صحابن کیا اس کریکٹر صحابن کیا اس طریقے کار کریکٹر کیا اس یوسرون علی انفسہم ولو کان بہم خصاصہ تم اس پنس ذاتی مفادس پہ پنس بھائی سندس مفادس ترجیح دیوان تم اس دپن یت من سرس بھائس آس فائدہ سی چیز کران اور یم ساتن آکھا بین المہاجرین والانصار یم ساتن نبی اکرم صلی اللہ علیہ وسلم و صحابہ بنائے پان ون بھائی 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 آئی بناؤ ام پتہ آو ون یمن دیو یمن مہاجر بھائیو یمو چھ وطن ترومت سوری تروکھن یمن دیو ام پنی پراپرٹی من ہنا حصہ مگر یمو انصارو تہ کس کریکٹر ہو تاریخس من وچھو نا کن قومس من یت جذبہ احسان اور صحابی امس مہاجر بھائیس ون مے اللہ تعالیٰ ہن زعمت سوزم گھر واجن نعمت آ مے اللہ تعالیٰ ہن گھر واجن سوزم زعمت دو من یس خوش گھی بہ دس طلاق تو ثر تمس سکاح نبی کریم صلی اللہ علیہ وسلم ووت نمن کہ تھی کرو گھر واجن حصہ مگر یہ اس کریکٹر یہ پن بوئے کیا روز نکاح ورائی یہ میون بوئے مہاجر بوئے یم گھر ترو وطن ترو پراپرٹی ترو یہ کیا روز گھر واجن ورائی اور ام پتہ ون دو من اس خوش گھی بہ دس طلاق تھی کرو تمس ستن نکاح رب فرماون ومن یو کا شوہ نفس یم پن نفس بخل مٹو یم پن نفس کنجوسی مٹو فَأُولَئِكَ هُمُ الْمُفْلِحُونَ فرماون یمے لوگ گئی کامیاب کامیاب گئی یمے لوگ یمو لوکو پنہ نفس بخل مٹو واقعی اس یمو صحابہ پنہ نفس بخل مٹومت اور یم گئی کامیاب یم کر اللہ تعالیٰ کامیاب عثمان رضی اللہ تعالیٰ عنہ نبی اکرم صلی اللہ علیہ وسلم اعلان کر من جہاز جیشن اسرتی مے ونتو تبو خاطر کس کر تیاری تر ہاتھ اونٹ ہاتھ عثمان رضی اللہ تعالیٰ عنہ اور ام پتہ اخ ٹھیل اخ انن تتھ من آسان اخ ساس دینار اخ ساس دینار کرن بروٹ کنتن پیش نبی اکرم صلی اللہ علیہ وسلم ون یم الفاظ تمہ ساتن پنہ زبان مبارک اے رب ذوالجلالہ بہ سے عثمان رضی اللہ تعالیٰ عنہ رز تہ تہ روزیو امس رز بہس امس رز تہ تہ روزیو رز اور ام پتہ یہ تہ کی عثمان رضی اللہ تعالیٰ عنہ کر تمس ہزو نا تمیک واقز ہزوس کہین یمو کور واقعی دینس پہ پن مال صرف پن جان صرف اور اللہ تعالیٰ ہن کر کامیاب اللہ تعالیٰ دی اسہ بیئی کامیابی اور غیر مسلمن چھ یہ اعتراف دپن تت من آسہ بیچھون تت قومس من یت من زکات کی عظیم نظام آس یت سسٹم آس یت زکات عظیم نظام آس یہ چھ واریہ ونمت تت چھ ممکن کہ تمن کیا آس تت کیا آس کان بیچھن وول مگر اس چھن پراپر طریقس پہ پن زکات پنس مالس صدقہ خیرات دون کیا